আমি সিজন করে জলিল দেখার وقت মুসলমান না ছকামিয়েস maaf কর জো না পোজ ওয়ানস কল গেছে মুসলমান নারে গেছেন তো চেক আপ গুদরে উইতে থেসি ওয়ইন জে সোন হাই সি তে টি নেড়ে یوسف خانی تو ایم سب دفا دفا وال سا وچوز دیگر نبیان علم سو علم تو ایم سی ایک سی ذات از مز ولن بیانی جگر گو سو وینے کرائی بیجی پوٹ نارز ولن سورے ایسا بچاو ایسا پکو سورے کافز کن بس عرض کرن میانی و جگر گو سو ولن وچو علم نبی کرت چاسا ولن وچو علوم نبی چاس ولن وچو کائنا حقیز تاج دارس کت علم گا چاسن موسیٰ کلیم اللہ چی پن وقت مقدس ایک ساتن ممبر پاکستان خطاب فرماوا خطاب مکلو فرمائے بیت اور داران کو کھڑا آکھ صاحبہ ان مائنس بغی تکن یا موسا حال فی زماننا عالمون اعلم من کا حال فی زماننا چھا سنس وقت مز عالم کا تیت علم عالم مین کا اس ٹان کو زیادہ جاننا کس پرسو آسن تہ گھن یہ پیغمبر امی ہر کت گو علم پہ یور فرمو موسیٰ کلیم اللہ کیا فرمو لا نہ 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 کہنا ونکس گوس بہ اعلیٰ ترین عالم کائنات مز پروردگار عالم سند طرف تہند عزم تہند حکم یہ لا ون پسند خدا صبس کی دس چون گھس ون زانہ خدا چون گھس ون زانہ خدا چکس دیو پانس کھوج ٹھ دوت مے بغیر نہ بی کہ چکس کرو جی پاؤک کل جی علم علیم روز نا یاد ہر کس زان ول شور بیا زان وولا دس ول ون ہاو چان کھوت شور زان وول کن نا کس وون موسا کلیم اللہ وون ون ہاو چان کھوت شور زان وول کن نا علم غیب کن نا یار تجمان علم غیب کن نا اس کا دتمت کس کن نا موسیٰ کلیم اللہ صاحب فرماؤن یارا تلن سید خدما تلن سید نیرناک پکن سنگم اس پر بھائی جی سنگم جو براتا جائی یہ تک زدری آور علم آشان خوری آخ یور بیاد یہ تی تیرا لو کنوی بھوز دوان اچوانا سنگم سنگم تو آسان اصلی ام کوئی ناو ویر ٹو ریورز میٹ از کالڈ سنگم جہاں دو دریا ملتے ہیں اسے سنگم کہا جاتا ہے جہاں دریا سمندر میں گرے اسے ڈیلٹا کہتے ہیں دیٹ از کالڈ ڈیلٹا جو جہاں پر یہ سمندر میں گرے دیٹ از ڈیلٹا جہاں دو ملے سنگم سبحان اللہ چشیتی سنگم وجود اس مز کس مز وجود اس مز سنگم یہ سنگم تیکی وشین اندر من سنگ سنگموں کی شروع تک بے خبر یاد تھی میانو جگرو فرماؤن سگس سنگمس پہ ات سنگمس پہ سنگ سمکھی صاحبہ امس صاحب ست کر اختیار صحبت دو جوڑا تار گزار پتہ یہ بوزن چانی ہو شا علم کا کن نا موسیٰ کلیم اللہ درو گر کن ہوتن ٹفن کیریئرس مز گاڑی ہنا تلت ٹورس مز تمن کیریئرس مز دج مز یہ تلک ست چوچہ ہنا تلک ست حد یوشا بن نون سس بیا صاحبہ صحابی پن یہ تلن بطور خادم بطور گائڈ رہبر ہاں بطور کارڈ پانس ست درائے یہ تلن ٹفن کیریئرن امس ست آگ جایا آئی سنگم جایا آئی اچنس بیٹ یم موسیٰ کلیم اللہ آو رسنا آرام یمو ترو پانس سے کسی دن داخ رسنا یمن بو آرام تو خود یوشا بن نون تو دیوان نظر اس میں پھیرا نکو نکو دریا اس پر اتا بوتا چلن پریشا چلن بیچے کرن ایمی سب یہ تورس مزی گرد اس تلیت گرد یہ تلیت گرد آئی زور دی تیز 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 کس گاڑ یس تلت بجت یہ گئی زندہ زندہ کرنا کاش
پروردگارن تیسر موسیٰ کلیم اللہ گئی بیدار دوسرے وقت سے نیرو دائی اکی جائی وہ بخش ستہو نگرہ چھانا بخش ستہو نگرہ دو بس یوشا تیز اس گریہ اندر سے چھانا وچھانا کہتا ہے اسے گراڑا اسی کہتا ہے اسی سکتا ہے تیوز وال بیمو چھمو کیسا ہائی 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 ناز سے گڑی چھو تیب چھو تیب تو نگر آیا ہے تو اس سے کیا گدرہ ہوئی تیب تھیسی ونج ہے سون ہائشتی تیب تھی میری ہے اسے اس نے اور یور پھیرنے پکھنے ار واپس وینگا سو آپ سے تو تو اتانی حکم بینوں کو نہیں پکھ سے پھیرو واپس یہ تا تی گھر زندگائی یہاں چی سجائی یہ تا تیسی مرد خدا بچون یہ تا تیسی عالم خدا بچون یہ تا تیسی عالم الغیب بچون یہ تا تیس حکم دن پر بر بگاری کائن آئی آئی من اپس بین یعنی واپس ہوتا ہے حضرت خضر آو علیہ السلام خضر شمن آو حضرت خضر خضر چوران درس سبز یم چھ دوائی سبزی ایورگرین سوی دوائی روستی زیدن شدی زیدن شرپتا کتا دوائی زیدن ایورگرین قدر قدر علیہ السلام آو سلام آگوزر موسیٰ کلیم اللہ ہمیں مانے توی کم دیو یور یور کب بڑھن توی توی کب بڑھن یور کیا دیلی لاشی لی لاشی یور یری مو سلام کرا حضرت قدر علیہ السلام جی من چھن پتا ہے مسناو قدر ابو یہ جواب دیتو بس وعلیکم السلام یا موسیٰ وعلیکم السلام یا موسیٰ زانین ما آگے کس یہ کو گوڑے غران اما نمی زانین یہ موسیٰ کت پر مرن تو دا چکت پر مرن موسیٰ در نون تمیر یہ میں نشتو دک نون تمیر یہ بس میں نشتو دک وان تو میں کیا چلوانا تو مشون پروردگار ایو سیتن پاکن کی چیز وقت دو دورا تار در از پوز مونی خدا سبن نسید پاکن مگر نشتو بوز نیوان چشیتی ما آناسی رسی که دارت نسیدن اِنَّكَ لَنْ تَسْتَتِيَ مَعِيَ صَبْرَا عالم بیٹھے ہوئے ہیں اِنَّكَ لَنْ تَسْتَتِيَ مَعِيَ صَبْرَا سیک اگر نصیب صبر کے رکھے سیک اگر نصیب سوئے لکھے سیک اگر نصیب برداشت کے رکھے کس وانا ہے خضر علیہ السلام وانا ان کا اس پیغمبر وقت سبحان اللہ ہم نے یہ کس چیز کا تھا دوبرس اشر دل کر کم پاک نصیدن مگر یہ وہ شک جائے پیٹ رنگیر یہ وہ شک پریسیزن ہے یہ وہ شک اعتراض کر جائے کب تم کو دل خاموش دی لازم ببروس خاموش قرآن مجید فرماوان تانیائی اتر ناواک اتنائی اس چلاوا لوگ تیرر کہنا مگر ناواز یاو ناواز تاد ناواز رچ خضر علیہ السلام کو ناوی سوار موسیٰ کلیم اللہ سوید یوشا بن نون سوید یلی ناوی اپور لکتر نی ایمی سوز مکتی کرینا آتمن ناوی مز یا ڈکرینا یا کیسا ایم تول دیو ہوئی لوگن فلناوی ناو آسنی ان زید زیترے کرید سائیڈن کم خضر علیہ السلام کافرین زید ناوی موسیٰ کلیم اللہ صلو دلتا عبداللہ سے کیا گزر ہوئی یہ تو عجیب مونی ہو چکس آخر جیم پوسیج بچے مفت جتن تار بیس جیر سرطاز ناو نظر بھی کیا گزر ہوتا تو میں مجھا ہوئی بڑے چشین کی مانا سیر بیسی پاک بس علم اکل لگا انکا لن تستر دیا میہ سبرا میں مجھا میں بڑے چن سے ڈھڑ گئی میں مجھا میں چشین سبر چشین تاب چشین چرچنیر آج سے تھوڑ دے بھائی مائفی بھائی پاک برونس کو سب کے تھی کہ ہی وانے یہ پیغمبر ہے پیغمبر ہے میانے وقتی کے عزیز درب دینی کا سینچر بڑھ کا تھی یعنی موسیٰ کلیم اللہ سنگی صاحب اعتراض پر اعتراض کا تھا تو اس بچے کا قصور کیا ہے بچاری کا اب صرف صبر کی ضرورت ہے تلاش کی ضرورت ہے تحقیق کی ضرورت ہے مسئلے حل ہو جائیں گے عرص اس کرا موسیٰ کلیم اللہ اشتاکا برو برو یہ وہ ہے کہ اس بستی مز اتو استاز تاز بنیو مت پلی گراؤنڈا سٹیڈیا ما آتما دیکھ سویل گیدان مختلف تحریکن کے بالی گیدان کے کبڈی گیدان کے بھی کے یہ من مجھے اس خوبصورت لڑکا نا آخ من دو بہت بلبل بچانا حضرت خزن دیز یا شاکت ایمسی تھا بچارس گردن لشنس تو سنت رہے موز بچارس موسیٰ کلیم اللہ کیا کہہ رہے ہیں برباد تو کو پوزی دی مگر کوتا تو بس حد سے ہے بڑھتا ہوں جب یہ کس بلائی سن لو بزبا کیا کیا کرو نا ایم بچن بچار ایم معصومن کیا جی کر رہے ہیں اس کیا جی لیشن یہ گردن ہی کیا جی بڑھا تو رب نے کیا سانگا
مےٚ کیٛاہ سوٗنٛچی ژےٚ گۄڈَے ووٚنمُت ژٕ دَڑکھ نہٕ مےٚ سۭتۍ کیٚنٛہہ، ژےٚ وَنیٛاوٕے مےٚ ژٕ کَر ژھۄپ، یہِ وٕچھکھ کِہیٖنۍ بہٕ پرٛژھٕ، بہٕ وَنہٕ ہے پَتہٕ پانَے سورُے، مگر ژےٚ چھُے نہٕ تاپ کِس سُہ بربار کَتھ کَرٕ، ژٕ نیر لَگے ییٚتی پٮ۪ٹھ باب تہٕ اَسہِ وَنہِ اَکھ چانسا توتہِ، اگر دَڑوس تہٕ دَڑوس، اگر نہٕ تہٕ بہٕ درٛاس پانَے، اَدٕ سا نیر وۄنۍ چھے لاسٹ مٔژ اَزمٲیِتھ۔ گٔے أکِس گامَس منٛز، خۄدا کٔرِو تۄہہِ تیُتھ گام بَنُن نِشرَہَم، سخی بَنٲینو پَروَردِگار، خرچاوُن ییٚژھنو، خرچاوُن سُہ سوٗزِنو، مالا مال کٔرِنو، پھِر پھِر ژھٕنِنو، مگر خرچاونُک توجیٖد تہِ دیٖنو۔ یِم سیٚدے گامَس أکِس منٛز اوس ترٛےٚ مُسافِر بِچٲرۍ، یِم آسہِ کٲنٛسہِ خبر، یِم چھِ لۄکٕٹ اِنسان کہِ یِم چھِ پایی بٔرۍ، مگر بَزٲرۍ چھِ مُسافِر۔ گٔے أکِس گَرَس ییٚتہِ دِیِو نا رٲژ پٔرٕژ اَتہِ بیٚہن، دوٚپُن ییٚتہِ کَتہِ گٔے جاے پٲدٕ، گوٚو حمامَس منٛز بِہُن، یور کَتھ اَسہِ تۄہہِ دِتو ژۄچہِ ٹُکرا بَتہٕ پھوٚلا، اَسہِ کھیوٚو کوٹھو کھیوٚو بانہٕ چھٔلۍ، وۄنۍ گوٚو پَگاہ وارٕ کارٕ۔ پانٛژَن ٲٹھَن گَرَن ییٚلہِ پھیٖر، اَتہِ دیُت نہٕ کٲنٛسی کیٚنٛہہ، اَسہِ مَگر وول چھُ خٔدرَن أمِس سۭتۍ، سُہ چھُس مُسکلی مُلہ، بیٚیہِ چھُ خٲجمہِ خاص صحابی رسوٗل، سبحان اللہ سبحان اللہ۔ ییٚلہِ یِمو کِہیٖنۍ دیُت، وۄنۍ بَنیو نہٕ گامَس منٛز یِمو شۄنٛگنَس جاے تہِ، یِم درٛایہِ نٮ۪بَر پَہَن مٲدانَس، اَتہِ اوس آفتاب تاپھا اوس، یہِ اوس موسم اوس بَڑٕ صاف، زوٗنا ٲس، یِم شیٚنٛگۍ مٲدانَس أکِس منٛز، کۄل شیٚنٛگیا نہ شیٚنٛگیا، کیٛاہ کوٚرُکھ کیٛاہ نہٕ کوٚرُکھ، پاک بازَن ہٕنٛز کَتھ چھِ۔ سُہ گوٚو ییٚلہِ گاشا پھوٚل، اَمہِ گامہٕ منٛز درٛاے، اَتھ گامَس اوس نٮ۪بَر سرحدَس پٮ۪ٹھ دوسا اَکھ دیوار اَکھ کَنٮ۪ن ہُنٛد بَنٲوِتھ، یہِ اوس گِریومُت یہِ دیوار۔ حضرت خضر علیہ السلام گٔنٛڈتَن ہُلا بِسم اللہ کٔرِتھ، موسیٰ کلیم اللہ بَناو سا جان، دوٚپمَس ہے اَسہِ کیٛاہ اوس کَرُن، دوٚپمَس راتھ سُنٛد کھیوٚمُت شرٛپراو، یہِ ہسا چھُ یہِ دیوار دیُن، دیوار لٔگۍ بَناونہٕ۔ دوٚپمَس موسیٰ کلیم اللہ بَڑٕ تعجُب چھُ اَنہِ پٮ۪ٹھ، بہٕ ہسا کیٛاہ ژیرٕ کَرٕ بہٕ، کیٛاہ ژیرٕ کَرٕ، کیٛاہ صبر کَرٕ، یہِ کَتھ سۭتۍ لوٚگُس بہٕ ہوٚکُن ژھوٚپ کیٛاہ۔ یِم چھِ تِم تاوَن زَد، یِم چھِ تِم بدبخت، یِمو نہٕ بَتہٕ پھوٚل کٲنٛسہِ دیُت اَسہِ، یِمو نہٕ چایہِ دامَس پرُژھ، یِمو نہٕ ژۄچہِ ٹُکُر دیُت، یِمو نہٕ کانٛہہ قدر کٔر، چھُکھ اَمہِ گامُک یہِ دیوار بَناوان، ٲخٕر گوٚو کیٛاہ میٛانہِ، یہِ کیٛاہ چھُ کَران؟ دوٚپنَس حظ آ فِراک بَینی وَ بَینَک، نیر لَگے گژھِ پَنٕنۍ وَتھ، ییٚتہِ برونٛٹھ نہٕ وۄنۍ کیٚنٛہہ، کیٛازِ لفظ اوس ترٛٮ۪ن کَتھَن تانۍ، ترٛےٚ کَتھٕ بَکلاوِتھ کٔرۍ کَتھ، ہُتھ اوس اوَن مےٚ تہِ دِ معٲفی، بہٕ تہِ درٛاس، بہٕ تہِ دَرٕ نہٕ ژےٚ سۭتۍ کیٚنٛہہ، تُہۍ زانے اور تیرا خۄدا زانے کیٛاہ کَرتا ہے، ہا کیٛاہ کَرتا ہے۔ دوٚپمَس مگر وۄلہٕ وۄنۍ نیرَن نیرَن موسا صبا، اَدٕ نیرَن نیرَن بوز تہِ وۄنۍ، یہِ کیٛاہ کٔرۍ مےٚ یِم ترٛےٚ چیٖز، مےٚ پِرٛژھزِہے تہِ ٲخٕر کوٚرُتھ کیٛاہ، دوٚپمَس ہے مےٚ اوس وۄنۍ دِل یَژھان پِرٛژھُن تہٕ مےٚ گوٚو تَسلا۔ دوٚپمَس وۄنۍ بوزٕے بہٕ وَنَے کیٛاہ دٔلیٖل۔ دوٚپمَس یَتھ تہِ ناو وٕچھَن، یَتھ مےٚ زٔدۍ کٔرۍ، تِم ٲسۍ نہٕ زٔدۍ یِم مےٚ تَتھ کٔرۍ، سُہ چھُ تٔمِس نایہِ وٲلِس میون احسان، سُہ چھُ تٔمِس خٲر میون۔ دوٚپمَس کِتھ پٲٹھۍ؟ دوٚپمَس یَتھ مُلکَس اَن کَرے جنٛگ وۄتھَن وول، تَتھ مُلکَس ییٚتہِ ناو ٲس، تَتھ چھُ جنٛگ وۄتھَن وول، مگر وۄتھ دٔریاوی جنٛگ، یُس اَتہِ بادشاہ چھُ یہِ نی تَمام اَرٮ۪ن ناوَن دَگایہِ، وٕچھ غٲب کَتھ وَنان، اَرٮ۪ن ناوَن، یِم اَرِ ناوٕ آسَن تِم لَگن سارے دَگایہِ، تِم لَگن فوجَس تَل۔ وۄنۍ یُس یہِ پھُٹمٕژ کٔرمٕژ آسہِ، یہِ بِچور بَچہِ، دوٚپمَس أمِس چھِ بِچارَس ترٛےٚ بیٚنہِ ژور بیٚنہِ گَرِ، تِم چھِ یتیٖمٕے یتیٖم، اَتہِ چھُ یُتُے کَمایہِ کُل، بیٚیہِ چھُنہٕ کٕہٕنۍ، یِہوٚے لٔڑکَن یُس ژےٚ اَتھ پٮ۪ٹھ وٕچھتَن، ییٚلہِ ناوٕ سارے دَگایہِ لَگن، ییٚمِس کَرِ خۄدا یٲری، یہِ ٹھہرِ راتَس دۄہَس، آسہِ تار دِوان لُکَن، یہِ گژھِ أتھۍ جنٛگَس منٛز تھوٚد ؤتھِ۔ وۄنۍ کوٚرمَس خٲر کِنہٕ شَرط، وۄنۍ گوٚو خٲرٕے خٲر۔ دوٚپمَس بوز تہٕ وۄنۍ، وۄنۍ یُس مےٚ یہِ دوٚیِم یہِ بَچان یُس تٔمۍ، یُس دوٚپُت بے گۄناہ مورژھن، بے گۄناہ مور نہٕ مےٚ کیٚنٛہہ، خانہ ابوٗ ہُما صالحا، أمۍ سُنٛد مول اوس سٮ۪ٹھاہ نیک، سٮ۪ٹھاہ تھدِ پایُک ؤلی کٲمِل چھُ سُہ، سُہ سٮ۪ٹھاہ بُزرگ برتن، لیکِن یُس یہِ بَچہٕ چھُ یہِ کَرِ ہے خۄش کار، یہِ کَرِ ہے شراب تہِ، یہِ کَرِ ہے زِنا تہِ، یہِ کَرِ ہے ژوٗر تہِ، یہِ کَرِ ہے بدمٲشَن، یہِ مَگہٕ چھاوِ ہے تٔمِس ؤلی سُنٛد ناو، لہٰذا أمِس گردَن گۄڈَے نٮ۪بر کٔرِتھ، تَتھ سوزِ وۄنۍ خۄدا ہُنٛد مونا تیُتھ یُس ؤلی بَنہِ۔ کٔژ چیٖز گٔے؟ دوٚپمَس وَن ژےٚ خٲر کوٚرمُت کِنہٕ شَر؟ دوٚپمَس ژٕ خٲرٕے خٲر۔
تمس وی دیوارس پہ بچہ لگان لگان سے ہول پیوی رنڈن زین سارن بول تو یہ دیوار حال دپت نا یہ بد بختوں پرس چاہیے تھے تمس یہ کور ان ستن شر ان ست کور خر یہ دیوار بناؤن کی اکت پڑن یہ دیوار تل سات خزان یہ دیوار تل مگر ہم دون یتیم بارنن ہند خزان مل تہند ترم سہ درا بچور دنیا مز تم یتیم تو بسان یت بستی مز تم کہیں سہارا اگر یہ دیوار یل روز یہ بد بخت لوگ چلین یہ خزان ہے مجھے نئی خزان چلین مے تو او موجود اب ٹھانڈ دیوار تیار کر تم بوڑھ پہن گھن بہ گھس تم پانے مادس بانک تم کھڑنا خزان تم دون گامس تر مز کی رت کوروا کی غلط بس رت کو نیت خدا سوال عزیز آنے محترم جب خضر علیہ السلام اتنی باتیں جانتا ہے لیکن خضر میرے نبی کا ادنا ترین غلام ہے اور خضر علیہ السلام کے متعلق یہ روایت ہے کہ اولیاء کاملین محمد عربین تو ایکس سیٹن سوٹ ملاقات کرانت فیض بات نامان یعنی خضر علیہ السلام اس کو یوت علم یمن تمام چیزوں تب میرے رسول کے علم کا کیا کہنا ہے